بثی و حزنی، بہٕ نہ چھُس نہٕ یہِ تۄہہِ وَنان پَنُن غم، بہٕ نہ چھُس نہٕ یہِ خلقن وَنان، بہٕ نہ چھُس نہٕ یہِ پیٖرن فقیٖرن وَنان، بہٕ نہ چھُس نہٕ یہِ ہمساین آنگنس منٛز گژھان، الا اللہ۔ أمِس چھُ نارِ عشق، اَتھ چھِ وَنان نارِ عشق، یا نارِ انفاس تہِ وَنو، نارِ دردِ ہجر تہِ وَنو۔ اَتھ نارس مُتعلق فرموو عٲرفو، یہِ کیٛاہ چھُ؟ سوال آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ عشقُک نار کیٛاہ حض گوٚو؟ یہِ دردِ جُدٲیی ہُنٛد نار کیٛاہ حض گوٚو؟ یہِ توٚنٛدرُک نار کیٛاہ حض گوٚو؟ اَمہِ حساب فرموو، یہِ چھُ مٲلِسٕے وَنان، أکِس پیغمبرس وَنان، أکِس غمہٕ وٲلِس پیغمبرس وَنان۔ ژٕ مہ گژھکھ ہلاک أتھۍ سۭتۍ، یُس بہٕ سُنٛد ذِکِر روز ژٕ کران۔ اَمیُک معنی گوٚو، پتہٕ چھُ اَتھ لام مُخفف، ژٕ مہٕ کر یُس بہٕ سُنٛد ذِکِر۔ عٲرفن یہِ مقام یِوان چھُ، ییٚلہِ عٲرف اَتھ شہرس منٛز واتان چھُ، ییٚلہِ عٲرفن یِم مسلہٕ برونٛہہ کُن یِوان چھِ، تِمن چھُ ذہن تہِ گژھان آوُر۔ ییٚلہِ عٲرف اَتھ غمچہِ کوٹھرِ منٛز، وجوٗد چہِ غمچہِ کوٹھرِ منٛز، یعنی بیت الحزنس منٛز، پننہِ وجوٗد کِس بیت الحزنس اندر یِم سٲری غم قضیٖم دٔپِتھ، قضیٖم چھُنہ، قضیٖم دٔپِتھ اَژان اَتھ منٛز۔ السلام علیکم۔ ییٚتٮ۪تھ پٔتمہِ مجلِس منٛز اَسہِ بوٗز کہِ حضرت یعقوب علیہ نبینا الصلوۃ والسلام کیٛازِ اوس زیادٕ وَدان تہٕ کیٛازِ گٔے تٕہٕنٛز چشمانہِ مُبارک وَدان وَدان سفید۔ تَتھ ٲسۍ زٕ وجہ۔ اَکھ ٲس پنٛنِس ٹٲٹھِس لۄکٹہِ جِگرٕ سٕنٛز دگ، حضرت یوسف علیہ نبینا الصلوۃ والسلام، تہٕ تَمہِ کھۄتہٕ ٲس سُہ دردِ ہجرٕچ بیٛاکھ اَکھ اضطراب تہٕ پریشٲنی، یُس تۄہہِ بوٗزوٕ کہِ کِتھ پٲٹھۍ چھُ أکِس اِنسانَس صفات مٔنٛزۍ ذات یِوان اَتھِ۔ یہِ سٲرٕے کائنات چھِ صفاتِ حق، خۄداے سٕنٛدۍ صفات، یۄس رنٛگو سۭتۍ بٔرِتھ چھِ، یِمن رنٛگن نہٕ کانٛہہ شُمار چھُ۔ یِمنٕے رنٛگن منٛز چھُ بے رنٛگی ہُنٛد ظہوٗر گژھان عٲرفَس، یُس سارنٕے یِمن رنٛگن منٛز چھُ اکھ بے رنٛگ وٕچھان، یعنی ذات وٕچھان۔ تہٕ اَسہِ تہِ کٔرِن اللہ تعالیٰ توفیٖق، أسۍ تہِ وٕچھو، أسۍ تہِ کرو مُشاہدٕ ذاتس، ذراتس منٛز۔ کیٛازِ فرموو، "فَأَيْنَمَا تُوَلُّوا فَثَمَّ وَجْهُ۔" یپٲرۍ تُہۍ پتہٕ نظر کران چھِو، تپٲرۍ چھُ آسان خۄداے سُنٛد بُتھ، یعنی خۄداے سٕنٛز ذات۔ مگر یِم چشمہٕ چھِ اَڑٮ۪نٕے آسان۔ أسۍ یپٲرۍ وٕچھان چھِ، تپٲرۍ چھُ یِوان اَسہِ تی بوزنہٕ، یہِ أسۍ وٕچھان چھِ۔ مگر ییٚلہِ خاص یِموٕے چشمو وٕچھان چھِ، نۄمے چھِ آسان چشمہٕ، تِم چھِ یِمو چشمو بیٛاکھ اکھ عالما وٕچھان، یِمو صفاتو مٔنٛزۍ، یِمو ہر چیٖزٕ مٔنٛزۍ، سُہ گٔے ذات۔ أتھۍ ووٚن خۄدایَن پتہٕ یپٲرۍ میٛٲنۍ ٹٲٹھۍ نظر کران، یپٲرۍ عٲرف نظر تُلان چھِ، تِم چھِ ہر جایہِ تہٕ ہر رنٛگس منٛز ذاتِ ذوالجلال۔ خۄدایا اَسہِ تہِ کٔرِن۔ تہٕ یِہوٚے وَنان ٲس حضرت یعقوب علیہ السلام۔ تہٕ اعادہ موٗجوٗب، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وتولی عنہم، ییٚلہِ تِمن نِش درٛاو الگ، روٗداد بوٗزِتھ، سۄ کہانی بوٗزِتھ حضرت یعقوب، أتی چھُ وۄتھان وۄتھان ونان، یا اسفا علی یوسف، اے میانہِ یوسف، ژےٚ پٮ۪ٹھ افسوس۔ کیازِ؟ وابیضت عیناہ من الحزن، ژےٚ ہا کٔرِتھ مےٚ أچھ پُتٕنۍ، ژےٚ ہا نیوٗتھ مےٚ زہرِ چشمن ہُنٛد گاش، ودان ودان۔ تہٕ یہِ چھُ وَنان یہِ، تہٕ پَتہٕ کوٚت گوٚو تہٕ کَتھ حالتَس منٛز گوٚو؟ فہو کظیم، پَس گوٚو سُہ کظیم بٔنِتھ۔ کوٚتَتھ گوٚو کظیم بٔنِتھ؟ بیت الحزنَس اندر۔ غم چھُ تَتھ کوٹھرِ منٛز، ییٚتٮ۪ن سُہ راتَس دۄہَس اوس تَتھ کوٗنَس منٛز وَدان۔ تہٕ ییٚمیُک تۄہہِ بوٗزوٕ بیت الحزن کَتھ۔ تہٕ آز یُس یہِ لفظِ کظیم چھُ، یہِ روزو اَسہِ زٕ ترٛےٚ جمعہ برونٛہہ تٔتی، توٚتَن واژے نہٕ اَسہِ وٕنہِ۔ تہٕ آز انشاءاللہ کرو کوٗشِش أتھۍ لفظس پٮ۪ٹھ تبصرٕ کرنٕچ۔ فہو کظیم، یِم چھِ زٕے لفظ، فہو کظیم۔ یِمنٕے دۄن لفظن پٮ۪ٹھ کرو ییٚتٮ۪تھ أسۍ کتھ۔ کیازِ اوترٕ تہِ ووٚن مےٚ أکۍ، یُس زن خاص بوزن وول چھُ ییٚتٮ۪تھ، وٕنکیٚس تہِ چھُ موٗجوٗد، بیٚیہِ اکھ سکالر اکھ، دوٚپُن، یہِ کظیم نہ حض توٚر نہٕ مےٚ فِکرِ، کیازِ وۄنۍ اوس وننَے سُہ، دوٚپُن، مےٚ کَرے کوٗشِش، مےٚ آو نہٕ سمجھ۔ تہٕ ییٚتٮ۪ن تہِ وَنیو شاید ییٚمۍ محمد ابراہیمن یہِ قضیہِ یِم کیٛاہ حظ گوٚو۔ تہٕ یِہوٚے بوزو أسۍ آز کہِ کَتھ حالتس منٛز گوٚو حضرت یعقوب۔ تہٕ قرآنن ووٚن تَتھ حالتس فہو کظیم۔ تہٕ کانٛہہ چارٕ چھُنہٕ تھوٚد وۄتھنَس۔ یِتھ پٲٹھۍ یی نہٕ سمجھ۔ خاص کر اَسہِ چھِ نۄم لۄکٕٹۍ بچہٕ۔ بہٕ چھُس یِہُنٛد نوکر، أسۍ چھِ یِہِنٛدۍ خٲدِم۔ یِہوٚے چھِ نٔو پود سٲنۍ۔ یِم لیڈر آسن، یِم قٲیِد آسن، یِم مولوی آسن، یِم اَتھٕ روٚٹ کرن وٲلۍ آسن یَتھ سماجس۔ اگر یہِ آز یہِ سون نوٚو پود روٗز بے خبر، تہٕ یِمن دِمو نہٕ أسۍ تَمہِ آیہِ اَمہِ قٕسمٕچ ییٚتٮ۪ن شربت، مےٚ باسان یِم روزن تیٚلہِ بٮ۪مار۔ خدایا۔ وۄنۍ چھُ تی سپدان وٕنکیٚس، کیازِ تِمن چھُنہٕ درد آسان۔ یہِ أسۍ وٕچھان چھِ اَکہِ دۄہ اکھ، بیٚیہِ دۄہ بیٛاکھ۔ مگر ییٚلہِ ییٚتٮ۪تھ نِمو ممبر رسول، یہِ ممبر رسول کوٗتاہ ذمہٕ دار چھُ، یہِ کوٗتاہ ذمہٕ دار چھُ اَمہِ کائنات بعد از خدا۔ ہر پہلوس منٛز چھُ یہِ ذمہٕ دار، ہر جایہِ منٛز چھُ یہِ أمِس ذمہٕ دٲری، یَتھ پننِس رعیتس، پننِس عوامس۔ کھاتِم چٲٹھۍ چھِ، کھاتِم پھرٲٹھۍ چھِ، کھاتِم اصل چھِ، کھاتِم دوست چھِ، کھاتِم دُشمن چھِ، یِم چیٖز یکسو ترٲوِتھ چھُ أمِس سُہ سبق دیُن، سُہ سبق دیُن، یُس سبق ہٮ۪تھ آے سٲری پیغمبر، یُس سبق ہٮ۪تھ آو خصوٗصاً حضرت رحمت۔ أمِس چھِ تَمچی عکٲسی کَرٕنۍ۔ یہِ گژھِ سُے عکس آسُن، یہِ گژھِ سُے شبیہ آسُن، یہِ گژھِ سۄ شکل آسٕنۍ، یہِ گژھِ سۄ تصویٖر آسٕنۍ۔ یَتھ ممبرس منٛز۔ یِم چھِ زٕے لفظ۔ فہو کظیم۔ پس ییٚلہِ درٛاو حضرت یعقوب علیہ السلام پننہِ کوٹھرِ منٛز بیٚہنہٕ خٲطرٕ، سُہ ہسا درٛاو کظیم کِس حالتس اندر۔ یِہوٚے کظیمٕچ حالت چھِ وٕچھٕنۍ آز یہِ کیٛاہ چھُ۔ أسۍ کرو ییٚتہِ پٮ۪ٹھ یَتھ قواعدی حساب گۄڈٕ۔ یُس یہِ فے چھُ، یہِ چھُنہٕ یَتھ سۭتۍ، یہِ فے چھُ ہُریمان، مگر ہُریمان چھُنہٕ معنی چھُ۔ فے گوٚو پس، خدا کی نجات، ہُہ پس نہٕ یُس پھٮ۪پھرس وٮ۪پھرس گژھان چھُ۔ پس گوٚو، یہِ چھُ فارسی لفظ، پس گوٚو اَمہِ پتہٕ۔ کٲشِر پٲٹھۍ وَنوس وۄنۍ یا اَمہِ پتہٕ۔ یہِ چھُ یہِ حرف، یہِ فایہِ کلمہ، یہِ چھُ تَمہِ ساتہٕ یِوان استعمال کرنہٕ، یِتھ پٲٹھۍ ییٚتٮ۪تھ آو، ییٚلہِ اوٚڑ کلام آسہِ کوٚرمُت، پتہٕ آسو أسۍ کُنہِ چیٖزس پٮ۪ٹھ وٲتمٕتۍ تہٕ پتہٕ چھِ پوٚتُس وَنان، یہِ کَتھ کرن وول، وۄنۍ ہسا کرو أسۍ یِتھ پٲٹھۍ، وۄنۍ ہسا کرو أسۍ یِتھ پٲٹھۍ، وۄنۍ ہسا وۄتھو، یورٕ چھُ وَنان بیٛاکھ تہِ، أسۍ حظ کرو وۄنۍ یِتھ پٲٹھۍ۔ یُس یہِ وۄنۍ کرو یِتھ پٲٹھۍ وَنُن چھُ، اَمیُک معنی گوٚو، یِمو چھُ کوٚرمُت کینٛہہ نتہٕ کینٛہہ کَتھ کُنہِ چیٖزس مُتعلق، کُنہِ مسلس مُتعلق۔ ییٚلہِ وۄنۍ سُہ مسلہٕ أنٛزراونس منٛز کَتھ گٔے، پتہٕ چھُ اکھا وَنان اَتٮ۪ن، وۄنۍ ہسا وۄتھو، اَسہِ چھُ وۄنۍ تی کرُن، وۄنۍ کرو أسۍ تی۔ چھا؟ اَتھ چھُ وَنان فارسی پٲٹھۍ پس، پے سیٖن زبر پس، پس۔ ما این کند، وۄنۍ ہسا کرو أسۍ یہِ، یا آن کند، وۄنۍ ہسا کرو أسۍ تہِ۔ تہٕ ییٚمہِ ساتہٕ انگریزیس منٛز آسہِ یِہے کتھ کرٕنۍ، أسۍ چھِ ونان پتہٕ تتھ کتھِ، سو آفٹر this, وۄنۍ ہسا کرو امہِ پتہٕ یہِ۔ تہٕ کٲشِر پٲٹھۍ ییٚلہِ أسۍ کتھ کرو، وۄنۍ ہسا وۄتھو، آ، وۄنۍ چھُ اسہِ امہِ پتہٕ یہِ کرُن، سُے معنی چھُ دِوان ییٚتہِ فے۔ تہٕ ییٚلہِ کتھ باتھ گٔے، کٔمِس کٔمِس؟ فرزندِ یعقوب ونان بیٚیہِ حضرت یعقوبس۔ کتھ باتھ گٔے تہٕ وۄنۍ درٛاو یہِ پس، وۄنۍ درٛاو یہِ۔ مگر یہِ کتھ حالتس منٛز درٛاو؟ یہِ درٛاو کظیم۔ یِہوٚے کظیم چھُ سمجھُن۔ تہٕ گوٚو یہِ آو اَسہِ سمجھ۔ گوٚو فا کلمہ یُس اتٮ۪تھ چھُ، یہِ آو تمہِ ساتہٕ کرنہٕ ییٚلہِ دۄیو دَریو فرزندانہِ حضرت یعقوب علیہ بیٚیہِ تٔمۍ پانہٕ ؤنۍ کتھ باتھ کٔر۔ بس، اصل، بس، وۄنۍ درٛاو۔ ہُم تہِ درٛاے۔ تہٕ یُس یہِ ہوا چھُ پتہٕ، چھُنہ ہوا؟ ہوا چھُ اشارے ضمیر، یتھ چھِ ونان ضمیر، پروناوُن۔ یہِ چھُ رجوع کران حضرت یعقوب۔ It is a pronoun. مگر رجوع کوکُن چھُ گژھان؟ بس سُہ، بس سُہ۔ یہِ درٛاو کظیم بٔنِتھ۔ لفظ چھُ اَسہِ سمجھاوُن بُنیٲدی یہِ اکھ۔ یہِ کظیم چھُ درٛامُت قُزمہٕ منٛز۔ قُزمُن، قُزمُن گوٚو چیوٚن۔ مگر ترٛیش نہٕ، دۄد نہٕ، تَتھ چھِ وَنان بدل لفظ۔ تَتھ چھِ وَنان شربُن، چیوٚن۔ یہِ چھُ گُزمُن، یہِ چھُ چیوٚن۔ اما یہِ کیٛاہ چھُ چیوٚن؟ یہِ چھُ چیوٚن غم، یہِ چھُ چیوٚن شرارت، یہِ چھُ چیوٚن غصہٕ۔ کظیم چھُ ونان غصہٕ چٮ۪نہٕ وٲلِس، یہِ چھُ اَمیُک فاعل۔ کظیم، کظیم گوٚو یُس چٮ۪وان آسہِ۔ کاظم تہِ چھُ اَتھ بیٛاکھ سبجکٹ، فاعل۔ کاظم، چٮ۪نہٕ وول، کظمٌ، چیوٚن، کاظمٌ، چٮ۪نہٕ وول یا کظیم، تِم چھِ دۄنوَے فاعلٕے اَتہِ۔ مثلاً، أسۍ چھِ وَنان، ہے، مےٚ ہسا پیوٚو زہر چیوٚن۔ سُہ چھا زہر نتہٕ کھٮ۪وان؟ مےٚ ہسا پیوٚو زہر ژاپُن، مےٚ ہسا پیوٚو زہر نینگلُن۔ چھِنا وَنان؟ مےٚ ہسا پیوٚو ژمریوٗ کڑٕ ژاپُن، چھُ بیٛاکھ، یعنی شِستٕروٗ کڑٕ ژاپُن۔ ہُہ کڑٕ چھُنہٕ یِوان دٔنۍ، یُس نہ یہِ آسان چھُ۔ ییٚلہِ وۄنۍ شِستٕرٕے پھٔلۍ آسان اَتھ کڑس، أمِس کیٛاہ طوٗفان بَنہِ؟ یہِ چھُ اَتھ مِثال پَتہٕ۔ تہٕ ییٚتٮ۪تھ یۄس دٔلیٖل بوٗز حضرت یعقوب، أمِس کوٗتاہ گوٚو وۄنۍ؟ أمِس چھِ ترٛےٚ نیٚچوۍ وۄنۍ اورٕ۔ اَکھ اوس گۄڈَے، مگر ناو ہیوٚتُن أکۍ سُنٛدُے، سُہ بوٗزوٕ تۄہہِ اوترٕ، کیٛازِ ہیوٚتُن ناو أکۍ سُنٛد۔ پَس ژاو یہِ پنٛنِس تَتھ کوٹھرِ منٛز، وۄنۍ چھُ چٮ۪وان یہِ أتی۔ کیٛاہ چٮ۪وان چھُ؟ غم، غصہٕ۔ أسۍ چھِ وَنان کاظم الغیظ، یُس شرارت چیٚیہِ، اَتھ چھِ عربی قرآنَس منٛز کاظم الغیظ۔ غیظ گوٚو شرارت، غٲن یے زۄے، غٲن یے، غیظ گوٚو غصہٕ۔ ییٚلہِ گرس منٛز کھسان چھُ، چھا گرن مۄنٛڈٮ۪ن منٛز چھُنہ کھسان غصہٕ، تُلان بانہٕ لگاوان، تُلان ٹوٗر لگاوان ہُہ۔ زبان تہِ گژھان چھِ استعمال۔ اگر اَمہِ ساتہٕ أسۍ چٮ۪مو، یِتھ پٲٹھۍ أسۍ اَمہِ ساتہٕ باقٕے نعمژٕ چٮ۪وان چھِ، یِتھ پٲٹھۍ چٮ۪مو یہِ پیالہٕ، أتھۍ پیوٚو ناو زہر پیالہٕ۔ زہر پیالَے پوشہِ دُنیاہَس بیٚیہِ ہُرِ سورُے، تَمہِ سۭتۍ مَرَن سٲری۔ مگر بُنیٲدی چھُ چیوٚن یہِ زہر پیالہٕ۔ کُس زہر پیالہٕ؟ ییٚمہِ ساتہٕ غم آسہِ، ییٚتہِ غصہٕ آسہِ، ییٚتہِ شرارت آسہِ۔ یُس یہِ غصہٕ چیٚیہِ، أمِسٕے وَنان چھُ کاظمین الغیظ، غصہٕ چٮ۪نہٕ وول، شرارت کھٮ۪نہٕ وول، أنٛدری دَباوَن وول۔ تہٕ حضرت یعقوب علیہ السلام، یہِ چھُ چٮ۪وان وۄنۍ أتھۍ غم چہِ کوٹھرِ منٛز پنٛنِس نیٚچوِ سُنٛد غم۔ اَتھ چھُ انگریزیس منٛز لفظ، یُس یہِ کظیم چھُ، یہِ چھُ دۄن غمن ہُنٛد مجسم۔ اَتھ منٛز چھِ زٕ غم۔ اکھ غم گوٚو دُنیہُک غم، بیٛاکھ گوٚو ٲخرتُک غم، بیٛاکھ گوٚو محبوب سُنٛد غم۔ وۄنۍ نِمو أسۍ زٕ غم۔ دُنیاہَس منٛز چھِ کۭتیٛاہ غم آسان؟ معموٗلی اَسہِ کوٚنٛڈ گوٚو غم، باغس گوٚو کینٛہہ گوٚو غم، گٲو دیُت نہٕ دۄن دۄہن دۄد گوٚو غم۔ چھا؟ یِم چیٖز چھِ گژھان، تَپھ تۭر کھٔژ، یِم چھِ غمٕے غم، غمٕے غم۔ اَتھ وَنو دُنیہُک غم۔ کٲنٛسہِ روو نیٚچوٗ دۄن دۄہن، ترٛٮ۪ن دۄہن، کٲنٛسہِ گوٚو کینٛہہ، یہِ گوٚو غم۔ تہٕ کظیم چھُ زٕ غم۔ یِمن دۄن غمن چھُ اکھ لفظ اکھ، میلانکولی، MELANCHOLY، میلانکولی گوٚو کظیم اَمیُک ترجمہٕ۔ مگر یہِ چھُ زٕ غم، یہِ چھُ زٕ غم۔ اکھ گوٚو سُہ غم یُس دِلہٕ چہِ گہرٲیی منٛز چھُ آسان، رگن منٛز، وَتھِ منٛز آسان چھُ۔ سُہ چھُ روحس سۭتۍ وابستہٕ، سُہ چھُ دِلس سۭتۍ وابستہٕ۔ تَتھ چھُ ناو غمِ محبوب، یَتھ انگریزی پٲٹھۍ ڈسٹریکشن، تہٕ عربی پٲٹھۍ چھِ وَنان بصہ، ب ث تشدید، بصہ۔ یُس وۄنۍ دُنیاہُک غم چھُ، اَتھ چھُ آوُر آسان دٮ۪ماغ، فِکر، یہِ چھُ دٮ۪مٲغی بَنان، یہِ چھُ پریشان گژھان، أمِس چھُنہٕ یورُک بوزٲنی کینٛہہ، یہِ چھُنہٕ سونٛچٲنی کینٛہہ، أمِس چھُ آسان ٹینشن۔ اَتھ چھِ وَنان پَتہٕ، ییٚمِس ہسا چھُ گوٚمُت فرسٹریشن اَتھ منٛز، أمِس ہسا چھُ وٲنِج راوان، کیٛاہ تام وجہ چھُ۔ ییٚلہِ ڈاکٹرَس نِش چھُ یہِ گژھان، أمِس چھُ انٹرویو کران ڈاکٹر اَمہِ قٕسمُک، سُہ چھُ وَنان أمِس، "ژٕ وَن سا گَرِکۍ حالات کیٛاہ چھِ؟" تَتھ چھُ وَنان بارڈر لیس، تَتھ ییٚتٮ۪ن سُہ ڈاکٹر آسان چھُ۔ بارڈر لیس گوٚو، یہِ وَنہِ أمِس سٲرٕے دٔلیٖل۔ ژٕ وَن سا گَرَس منٛز کیٛاہ چھُ، مول کیٛاہ کَران چھُ، موج کیٛاہ کَران چھِ، ژٕ ما چھُکھ پریشان، ژٕ ما چھِی نہٕ دِوان کانٛہہ چیٖز، أمِس چھُ انٹروِوَس لَگان 2 گٲنٛٹہٕ، 3 گٲنٛٹہٕ۔ پَتہٕ چھُ ڈاکٹر رَٹان کانٛہہ نَتہٕ کانٛہہ کَتھ أمِس نِش۔ ییٚتٮ۪ن سُہ گٮ۪س کران چھُ، نبض وٕچھان چھُ اَمہِ قٕسمُک کہِ سُہ چھُ وَنان ییٚمِس کیٛاہ دٔلیٖل چھِ۔ أتھۍ چھِ وَنان أسۍ کٲشِر پٲٹھۍ وٲنِج راوُن، دِل راوُن، ہارٹ راوُن، ٹٮ۪نشن وَنوس، فرسٹریشن وَنوس۔ یِم چیٖز چھِ اَتھ پَتہٕ ناو، خۄدا تعالیٰ دِیِن اَسہِ۔ یِم بٮ۪مار چھِ وٕنکیٚس اَمہِ قٕسمٕکۍ زیادٕ جوان، خواہ تِم کورِ چھےٚ، خواہ تِم نیٚچِوۍ چھِ۔ تَتھ چھِ تِمَن واریاہ پریشٲنی آسان۔ کٲنٛسہِ چھِ گریلوٗ پریشٲنی آسان، مثلاً گرس منٛز چھِ بٲژ زٕ، یِم چھِ مِلوان پرٛٮ۪تھ دۄہ۔ خۄدا دِیِن نجات۔ گرس منٛز چھِ پتہٕ یِمن شُرٮ۪ن، یِم اتھ ماحولس منٛز آسان چھِ، یِمن چھِ فرسٹریشن اکھ یِوان۔ یِم چھِ بٮ۪مار گژھان، یِم چھِنہٕ سونٛچان کِہیٖنۍ، یِم چھِنہٕ کُنے کُن لگان۔ بٮ۪مار چھِنہٕ یِم آسان، یِمن چھُنہٕ کانٛہہ دود آسان، مگر یِمن چھُ ٹٮ۪نشن آسان گرس منٛز، یُس یہِ ٹٮ۪نشن چھُ، بتہٕ کھٮ۪نہٕ وِزِ، شۄنٛگنہٕ وِزِ، ہُمہِ وِزِ، بڑِ دۄہ وغٲرٕ، یِم چھِ اتھ سنان، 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 یِمن چھُنہٕ دود بلٲنی۔ توے چھُ یِمن انٹرویو یِوان کرنہٕ۔ لہذا کوٗتاہ اہم چھُ گرُک ماحول ٹھیٖک تھاوُن۔ یہِ چھُ ساروی ناٹو کھۄتہٕ۔ أسۍ کۭتیاہ، مثلاً، آز چھُ بوٚڑ دۄہ، پگاہ چھُ بوٚڑ دۄہ، کیٛاہ تام، ساروی کھۄتہٕ چھُ اصل کھیوٚن تہٕ چیوٚن، ساروی کھۄتہٕ گرس منٛز رُت ماحول تھاوُن، ژاپنٕچ کرٕنۍ کوٗشِش۔ تہٕ اگر یہِ گرٕ آسہِ پتہٕ ہاکھٕے کھٮ۪وان، یِمن مہ ٲسِن کِہیٖنۍ، مگر یِم بچہِ تہِ چھِ اصل، یِمن چھُنہٕ کانٛہہ ٹٮ۪نشن۔ نتہٕ چھُ ونان ہُتھ پتہٕ کٲشِر پٲٹھۍ، اگر ہُمہِ آیہِ اوس، تتھ ونان کرٛنٛجِلۍ پوٗنۍ گژھُن پتہٕ۔ آ، زانہ سا کھیوٚو، مگر زہرا کھیوٚو۔ آ، کِہیٖنۍ نہ سا، سُہ چھا لگان امہِ قٕسمہٕ کھیوٚن؟ کیٛازِ ونان چھُ سُہ دٔلیٖل؟ خۄدا دِیِن اَسہِ۔ تہٕ یُس بہٕ ونان چھُس زٕ غم، یُس یہِ بسا چھُ، یہِ چھُ روحُک غم۔ سُہ غم یُس أنٛدرٕ چھُ، دم پھٕٹۍ چھُ، اتھ ونان دم پھٕٹۍ، لبست پریشان، کٲنٛسے نہٕ ونان۔ سارنٕے باسان یہِ ٹھیٖک، یہِ چھُ سارنٕے باسان ٹھیٖک، مگر یہِ چھُنہٕ باوان تہِ پنُن دود کٲنٛسہِ۔ یُس وۄنۍ ہُہ دُنیہٕچ پریشٲنی چھِ، خواہ عیالٕچ، خواہ بیٚیہِ کانٛہہ، أمِس چھُ دٮ۪ماغ گژھان آوُر، یہِ چھُ اورٕ یورٕ چھُ کتھٕ کران، یہِ چھُ وٕچھان، یہِ چھُنہٕ ونان کِہیٖنۍ۔ أمِس چھُ اَکہِ وَتہِ آسان گژھُن، یہِ چھُ بیٚیہِ وَتہِ گژھان۔ أمِس چھُنہٕ مٲل آسان کِہیٖنۍ، أمِس چھِنہٕ نِندٕر آسان کِہیٖنۍ، یہِ چھُ وٲنٛجہِ آسان تھپھ کٔرِتھ، یہِ چھُ کمہِ تام فِکرِ آسان گولمُت۔ اَتھ منٛز چھُ أمِس آسان آوُر دٮ۪ماغ۔ اَتھ چھِ وَنان حُزُن عربی۔ حُزُن، حُزُن۔ تہٕ انگریزی پٲٹھۍ چھِ اَتھ وَنان اینگوِش، ANGUISH۔ وۄنۍ سَمے یِم زٕ غم، بسا تہٕ حُزُن۔ بسا تہٕ حُزُن ییٚلہِ رلاوو، وارٕ وٕچھزیو لفظ، یہِ چھُ أکسٕے لفظس۔ یِہوٚے چھُ قرآن سمجھُن، تَوَے چھُ گژھان فرسٹریشن خلقن، یِم چھِنہٕ قرآن، یہِ چھِنہٕ أسۍ بوزان۔ گوٚو بسا جمع حُزنُن، مساوی گوٚو قزیم۔ A plus B گوٚو یہِ۔ اکھ تہٕ اکھ گٔے زٕ۔ یہِ چھُ اکھ، یہِ چھُ اکھ۔ اکھ تہٕ زٕ۔ یہِ چھُ برابر یتھ قزیم۔ گوٚو یہِ غم تہِ چھُ، یہِ غم تہِ چھُ۔ ییٚلہِ یِم زٕ غم رلے، دِل تہِ گوٚو آوُر، روح تہِ گوٚو آوُر، دٮ۪ماغ تہِ گٔے آوُر۔ ییٚلہِ دٮ۪ماغ تہِ گٔے آوُر، فِکر تہِ گٔے آوُر، سونٛچ تہِ گوٚو آوُر۔ گٔیا؟ ییٚلہِ سونٛچ تہٕ فِکر گٔے آوُر، اعضا گٔے آوُر۔ اعضاہن منٛز چھُ أہنٛدٮ۪ن اثر پٮ۪وان۔ یہِ چھُ کران تی، یہِ نہٕ کرُن چھُ۔ یہِ چھُ پتھرٕ سۄمبراوان نِکۍ پیٖنتۍ۔ أمِس گٔے بُنیٲدی چھُ أمِس دٮ۪ماغ آوُر، بُنیٲدی چھُ أمِس ہارٹ آوُر۔ یہِ چھُ کران اورٕ یورٕ، یہِ چھُ کتھٕ ونان تِمے، کیازِ أمِس چھُ آوُر دِل تہِ تہٕ دٮ۪ماغ تہِ۔ یہِ پیوٚو اعضاہن پٮ۪ٹھ، أنٛدرِم اثر پیوٚو سٲرسٕے پٮ۪ٹھ، سٲرسٕے پٮ۪ٹھ۔ یہِ چھُنہٕ مٲلٕے، یہِ چھُ تُلان تھوٚد، یہِ چھُ نیٚنٛدرٕے کران۔ یہِ چھُ اورکُے وَنان۔ گوٚو سورُے گوٚو یہِ آوُر۔ گوٚو دِل تہِ گوٚو آوُر، روح تہِ گوٚو آوُر، دٮ۪ماغ تہِ گوٚو آوُر، فِکِر، سونٛچ تہٕ اعضا تہِ گٔے آوٕرۍ۔ یہِ چھُ بَنان پَتہٕ قزیم۔ خدایا۔ یِم گژھن وٕچھِنۍ یِم اِنسان کِتھۍ کۭتیاہ چھِ وٕنکیٚس تہِ موٗدمٕتۍ۔ گوٚو، ییٚلہِ اَتھ وۄنۍ نۄمن لٔڑکن ہٕنٛدِ موٗجوٗب چھُس وَنان، یِم زَن زیرِ تعلیٖم چھِ، یِم چھِ اَسہِ بَچہِ، یِمنٕے پٮ۪ٹھ چھِ آش یَتھ قومَس۔ اگر یِم آز روٗدۍ موٚنٛڈۍ، یِم چھِ موٚنٛڈی تیٚلہِ۔ اگر آز یِمو اورُک یور ووٚن، یِم چھِ وَنان، تیٚلہِ وَنان یِم تی، یہِ باقٕے دٔلیٖل چھِ۔ مگر ییٚتٮ۪ن گژھِ نہٕ سۄ باقٕے دٔلیٖل آسٕنۍ۔ ییٚلہِ أسۍ وۄنۍ وَنو بسا جمع حُزنُن، برابر ہسا چھُ قزیم۔ اَتھ وَنو distraction plus anguish is equal to melancholy۔ تۄہہِ آو سمجھ؟ ہُہ گوٚو انگریزی پٲٹھۍ۔ ییٚلہِ یہِ اَمہِ قٕسمُک اِنسان بَنہِ، أمِس چھُ رُم رُم پریشان، أمِس چھُ ہر جایہِ پریشان، أمِس چھُنہٕ کِہیٖنۍ باسان، أمِس ٲسۍتَن خانٛدر گرِ، یہِ چھُ دَزان باسان، یہِ ٲسۍتَن گُلمرگہِ گوٚمُت، أمِس سۄ تہِ باسان دَزان، یہِ ٲسۍتَن شالمور باغَس منٛز، أمِس ٲسۍتَن پٔژھٮ۪ن یُن، أمِس ٲسۍتَن عیٖد، أمِس چھَنہٕ عیٖد ویٖد کینٛہہ، أمِس چھُنہٕ کانٛہہ خوشی۔ خدایا، أزکہِ دۄہ تہِ پانہٕ نجات۔ خدایا، یِتھِ بٮ۪مارِ نِش نجات۔ وسیلہٕ لوٚنُے رسوٗلِ خدا۔ خدایا، یِم اَتھ یِژھِ بٮ۪مارِ منٛز مُبتلا چھِ وٕنکٮ۪س تہِ، خواہ نۄشہِ کورِ چھِ، خواہ جوان چھِ، خواہ بُڈٕ چھِ، خدایا، تِمن تہِ کر باسہِ رسوٗلِ۔ یہِ کیٛاہ چھُ بنان؟ یہِ چھُ بنان پتہٕ اکھ سٹرکچر۔ سٹرکچر گوٚو مجسم۔ یہِ چھُ جسم بنان پتہٕ مجسم۔ Structure of sadness. یہِ چھُ غمُک بنان مجسم۔ یعنی اُہُنٛد جسمٕے چھُ وۄنۍ غم۔ سٹرکچر گوٚو کالم، موٚنٛڈ، یَتھ أسۍ وَنو، اُہُنٛد یُس یہِ جسم چھُ، یہِ چھُ سٹرکچر آف سیڈنیس، غمُک اکھ جسم، بیٚیہِ چھُنہٕ یہِ کِہیٖنۍ۔ یہِ ہیٚکہِ نہٕ کِہیٖنۍ سوٗنٛچِتھ پننہِ بہبوٗدی خٲطرٕ، گرچہِ بہبوٗدی خٲطرٕ، بچن ہٕنٛزِ بہبوٗدی خٲطرٕ۔ أنٛدۍ کِنۍ ٲسۍتن کینٛہہ، یہِ نیرِ کھۄرنہٕ وولُے تہِ۔ تہٕ یِہوٚے گوٚو کٔزیٖن۔ تہٕ أتھۍ غمچہِ کوٹھِ منٛز ژاو حضرت یعقوب۔ یہِ ژاو کٔزیٖن بٔنِتھ۔ تُہۍ کٔرِو پانَے حال، أمِس کیٛاہ حال آسہِ۔ ییٚلہِ یہِ وَنان وَنان چھُ کہِ اے یوسف، افسوس ٲسۍ۔ نیٚچوۍ چھِنہ یہِ بوزان، یہِ چھُنہ یِمنٕے تھی وَنان وۄتھان وۄتھان۔ نیٚچوۍ ووٚنُس۔ درٛاے وۄنۍ أسۍ اَتٮ۪تھ نٮ۪بر، پَتہٕ یی کٔزیٖن سَمٕجھ بیٚیہِ تٔمِس۔ یہِ بوزنہٕ پَتہٕ ووٚن نیٚچویو مٲلِس جواب۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قالوا تالله تفتأ ذكر يوسف۔ قالوا ووٚن أہنٛدیو نیٚچویو، تاللہ قسم چھُ خۄداے سُنٛد، یِمو ہوو خۄداے سُنٛد قسم۔ تفتأ، بُنیٲدی چھُ اَتہِ لا مُخفف، سُہ چھُنہٕ لیکھِتھ، سُہ کَرو پَتَے۔ تفتأ ذكر يوسف، ژٕ روز کران یوسف سُنٛد ذِکر، ژٕ روز تُہُنٛد وَنان، ژٕ روز تُہُنٛد وَنان، وارٕ وٕچھزیو نزاکت۔ ژٕ روز تُہُنٛد یاد کران، ژٕ روز یہِ کرٛٮ۪کھ کرٛٮ۪کھ یوسف سٕنٛز کران۔ حتى يكونوا حرضا، تیٖتِس کالس، ییٖتِس کالس ژےٚ صحت گژھی ختم۔ مٲلِس وَنان نصیحت، یہِ چھُ اَکہِ قٕسمٕچ کران۔ ییٖتِس کالس ژٕ مرنس پٮ۪کھ، ییٖتِس کالس ژٕ مرنس پٮ۪کھ، یعنی سٮ۪ٹھاہ علیٖل گژھکھ۔ أو يكون هالكين، یا گژھکھ ہلاک، یا گژھکھ صحیح بٮ۪مار۔ ژٕ روز کران، ژٕ روز یہِ یوسف سُنٛد کرٛٮ۪کھ کرٛٮ۪کھ کران، ییٖتِس کالس ژٕ واریاہ بٮ۪مار گژھکھ، یا گژھکھ یِہُنٛد وَنہٕ، یہِ چھُ یِہٕنٛز ہلاک، ہالکیٖن، یا گژھکھ ہلاک کرنہٕ، ہلاک گژھن والیو منٛزٕ، یعنی ژٕ تہِ گژھکھ ہلاک۔ ہلاک لفظ ییٚلہِ کران چھِ کٲنٛسہِ پٮ۪ٹھ، یہِ چھُ نیگیٹِو یِوان بوزنہٕ۔ ییٚلہِ وَنان چھِ شہیٖد گوٚو، اَتھ چھُ بدل وزن۔ ییٚلہِ وَنان چھِ وفات گوٚو، اَتھ تہِ چھُ میچرٕے۔ ییٚلہِ وَنان چھِ ییٚمہِ دُنیا درٛاو، یہِ تہِ چھُ ٹھیٖکٕے، چھا؟ ییٚلہِ وَنو یہِ، تٔمۍ ہسا کوٚر نقل، چھُنہ؟ یہِ تہِ چھُ ٹھیٖکٕے۔ مگر ییٚلہِ وَنو کانٛہہ درٛاو گامَن منٛز، پَتہٕ وَنو عامَس منٛز وَن پٲٹھۍ، ہے، فلٲنۍ گوٚو ہلاک، مےٚ باسان أمِس دِن اخلٲقی۔ دوٚپُس، ہے، یہِ لفظ کیٛاہ ووٚنُتھ ژےٚ؟ کَتھ بوزا؟ یہِ کیٛاہ چھِ نزاکت قرآن؟ تہٕ گژھِ وٕچھِو کٲنٛسہِ چھا یہِ لیوٚکھمُت۔ کانٛہہ وٕچھو، دیکھو۔ أڑۍ چھِ وٕچھان، یِم تُہۍ دٔپِو ییٚتٮ۪تھ چھِ بِہِتھ، أڑۍ چھِ حرف حرف وٕچھان، پرکھاوان۔ لیوٚکھُکھ تِم تہِ لیکھان، ژٕ ہسا گژھکھ ہلاک، مگر یہِ چھِنہٕ وٕچھان تِم، ہُمو کُس لفظ کوٚر مٲلِس مُتعلِق۔ یہِ چھُ مٲلِسٕے وَنان، أکِس پیغمبرس وَنان، أکِس غمہٕ وٲلِس پیغمبرس وَنان۔ ژٕ ما گژھکھ ہلاک أتھۍ سۭتۍ؟ یوسف سُنٛد ذِکر روز ژٕ کران۔ اَمیُک معنی گوٚو، پتہٕ چھُ اَتھ لا مُخفف۔ ژٕ مہٕ کر یوسف سُنٛد ذِکر۔ لا تفتأ ذكر يوسف۔ مہ کر یوسف سُنٛد ذِکر۔ سُہ لیوٚکھ نہٕ لا، یِمو لا ووٚن نہٕ یِمو کینٛہہ۔ اَتھ منٛز چھُ سُہ چھُپِتھ۔ یہِ چھُ تَمہِ قٕسمہٕ، روز ژٕ ذِکر کران، یہِ اَمیُک معنی گوٚو، ژٕ ترٛاوہَن نہٕ سُہ، تٕہٕنٛز یاد ترٛاوَکھ نہٕ کینٛہہ۔ تہٕ پتہٕ گٔیَس اَتھ بیٛاکھ معنی، تُہُنٛد یاد پَزِ ژےٚ ختم کَرُن، ژےٚ پَزِ نہٕ تُہُنٛد یاد تھاوُن۔ یِمن چھُ بُنیٲدی ژکھ یِوان۔ ییٚلہِ یوسف یوسف چھُ لاگان وَنُن، یِمن چھُنہٕ بُنیٲدی برداشت گژھان۔ یِتھَے پٲٹھۍ چھُ ییٚلہِ کٲنٛسہِ سۭتۍ احترام آسہِ، خواہ پیٖر دٔپِتھ، وۄستاد دٔپِتھ، یا ٲشناو دٔپِتھ، یا کینٛہہ دٔپِتھ، بیٚیِس ییٚمِس تٔمۍ سُنٛد حسد چھُ آسان، سُہ چھُنہٕ بوزنہٕ خٲطرٕ یہِ احترامٕچ کَتھ کینٛہہ۔ ییٚلہِ ہُہ احترام سان کران چھُ کَتھ، ہُمِس چھُ أنٛدرٕ نار گنٛڈان، سُہ چھُ گردن یوکُن ڈالان، گردن پتھ ڈالان کَتھ، یہِ گوٚژھ اورٕ واپس۔ یِہوٚے آے چھِ حضرت یعقوب سٕنٛدۍ فرزند۔ تِمن چھُنہٕ بُنیٲدی یوسف سُنٛد ناو گژھان برداشت ہُن کینٛہہ۔ مٲلِس چھِ وَنان، "روز ژٕ کران، روز ژٕ کران، ییٖتِس کالس ژٕ واریاہ بٮ۪مار گژھکھ یا گژھکھ مٔرِتھ۔ یا گژھکھ مٔرِتھٕے۔" اَتھ نِمو وۄنۍ کٲشُر ترجمہٕ، مٔرِتھٕے۔ مگر یہِ تہِ ما چھُ ٹھیٖک؟ مٲلِس وَنو، "مٔرِتھٕے گژھکھ۔" یہِ مَرُن لفظ چھُ کٲشُر، مگر یہِ چھُ چاروایَن سۭتۍ یِوان استعمال کرنہٕ۔ چھا؟ فلٲنۍ جانور ہسا موٗد۔ تہٕ ییٚلہِ وۄنۍ اِنسانَس مُتعلِق تہِ یِہوٚے الفاظ کرو استعمال، تھوڑا چھِ گژھان فرق، معنی چھُنہٕ کینٛہہ، مگر اِنسٲنی عاداتَن منٛز، اِنسٲنی لہجَس منٛز، اِنسٲنی صفاتَن منٛز کیٛاہ چھُ اِنسان؟ اِنسان سٕنٛدِ مُتعلِق چھےٚ کَتھ، أکِس پیغمبرَس مُتعلِق چھےٚ کَتھ۔ چھا؟ اگر یِم وَنہٕ ہَن، "سانہِ بَبا، وۄنۍ مہٕ کر ژٕ زیادٕ یاد حضرت یوسف سُنٛد، ژٕ ہا گوٚو واریاہ کال گوٚمُت، ژٕ ہا گژھکھ زیادٕ بٮ۪مار، ژٕ ہا، پتہ چھُ مُمکِن خبر اَسہِ ما راوَکھ ژٕ، ژٕ ما ترٛاوَکھ اَسہِ ییٚتہِ، ژٕ ما دِکھ اَسہِ دردِ جُدٲیی، ژٕ ما گژھی أتھۍ منٛز خۄداے سُنٛد آلو۔" یہِ تہِ چھُکھ لفظٕے، مگر یِمو ووٚن أمِس، "حتى يكونوا حرزا أو يكونوا من الهالكين۔" ہالِک، یہِ چھُ ہلاک منٛز درٛامُت۔ ہلاکت، ہلاکت گٔے مَرُن، ہلاک گوٚو مارُن، تہٕ ہالِک یُس مَرِ، یُس ہلاک گژھِ، یہِ چھُ چاروٲیِس مُتعلِق تہِ یِوان وَننہٕ۔ خاص کر باقٕے یِم زَن ژَپَل وَپَل آسان چھِ، بیٛاکھ اَکھ طٲیفہٕ چھا، سُہ ہسا کوٚرُکھ ہلاک سُہ ہوٗن، چھا وَنان چھِنہ؟ کِنہٕ تٔمِس وَنان وفا، سُہ، تٔمۍ کوٚر وفات۔ سٲری چھِ گژھان خۄش حظ، تِم سیٚدے خلق، سُہ ہسا کوٚرُکھ سُہ ہوٗن، ہسا مورُکھ، سُہ ہسا کوٚرُکھ۔ تہٕ ییٚمہِ ساتَن یِژھ نِوٕز چھےٚ یِوان، ریڈیو چھُ کُنہِ ساتہٕ وَنان کُنہِ مُتعلِق ہلاک گوٚو، کُنہِ مُتعلِق چھُ وَنان بدل لفظ۔ مگر ییٚلہِ اولیاء ییٚمہِ دُنیا نیران، بُزرگانِ دیٖن نیران، تِمن ہٮ۪کوا یہِ لفظ؟ پیغمبرن ہٮ۪کوا یہِ لفظ؟ عزتہٕ وٲلِس اِنسانس ہٮ۪کوا یہِ لفظ؟ مٲلِس پننِس ہٮ۪کوا یہِ؟ سُہ ٲسۍتن گۄناہ گارٕے، مگر اولاد ہیٚکیٛاہ مٲلِس پننِس ؤنِتھ، مول آسٮ۪س مومُت، سُہ وَنہِ خلقن، "مےٚ گوٚو ہلاک مول"، یہِ وَنہِ؟ یا موج گٔیم ہلاک، ہیٚکیٛاہ ؤنِتھ؟ اگر سُہ گۄناہ گارٕے تہِ آسہِ سُہ مول تٔمِس، نہ، یہِ وَنہِ، "باب صٲب درٛاو ییٚمہِ دُنیا، باب صٲبن کوٚر وفات۔" یِم چھِ فرزند یعقوب، یِم چھِ حضرت پیغمبر سٕنٛدۍ فرزند۔ یِم چھِ وَنان مٲلِس پننِس، تٔمِس مٲلِس یُس پیغمبر چھُ، "ژٕ ما گژھکھ ہلاک؟" بُنیٲدی کیٛازِ چھِ یِم اَمہِ قٕسمٕچ کَتھ کران؟ یِمن چھُنہٕ ذرو یِوان حضرت یوسف سُنٛد یہِ ناو۔ تہٕ ووٚن حظ، وارٕ سٔنجو کِتھ پٲٹھۍ؟ ییٚلہِ یہِ یِمو أمۍ یہِ ووٚن، أمۍ بوٗز، أمۍ ووٚن نہٕ یِمن، "ہے، بہٕ گژھٕ ہلاک۔" یہِ لفظ کیٛاہ ووٚن نہٕ، یہِ ووٚن نہٕ۔ أمۍ ووٚن، قال أشكو بثي وحزني إلى الله۔ أمۍ ووٚنُکھ واپس، بہٕ ہا چھُس اشکو کران، الف شین کیف واو کو، یہِ چھُ شکایتہِ منٛز درٛامُت۔ أسۍ چھِنہ وَنان دۄہَس گٔے شکایت ہسا گٔے۔ تہِ کیٛاہ گوٚو شکایت گژھُن؟ یہِ چھُ عام کٲشُر لفظ، مگر چھُ عربی لفظ۔ شکایت گوٚو أنٛدرِم نٮ۪بر نیرُن۔ نہ، شک نہٕ، شک گوٚو اکھ۔ شکایت گوٚو یہِ أنٛدرٕ آسہِ تہِ کَڑُن نٮ۪بر۔ مثلاً بہٕ کَرٕ خۄداے دِنَس چٲنۍ شکایت، یہِ چھِ مےٚ أنٛدرٕ۔ زٕ ژور نفر سَمے، چٲنۍ دُشمن یا دوست، لٲج مےٚ چٲنۍ سۄ کَتھ اظہار کَرٕنۍ یۄس ژےٚ تہِ مےٚ پَتہ۔ یہِ گوٚو أنٛدرِم نٮ۪بر کَڑُن، یہِ گٔے شکایت۔ توٚرا فِکرِ؟ کوٗتاہ چھُ لفظن پٮ۪ٹھ آسان دارمدار۔ شکایت لفظ چھُنہٕ عام لفظ۔ ہے، کِریانی چھُنہٕ، یا ؤنِو چھُنہٕ۔ تہٕ یہِ چھُ 5000 رۄپیہِ، پَتہٕ وَنہٕ بہٕ یہِ کُن چھُ۔ اشکو، بہٕ چھُس شکایت کران۔ پنٕنۍ أنٛدرِم چھُس نٮ۪بر ژھٹان، یتھ أسۍ ونان چھِ وندٕ دود باوُن۔ چھا؟ یتھ أسۍ ونان چھِ بوس ژھٔٹراوُن۔ ییٚلہِ کانٛہہ ودان چھُ، أمِس چھِ ونان مہ کٔرِو، ڈاکٹر تہِ چھُ ونان تِم أمِس مہ کٔرِو۔ أڑۍ چھِنہٕ چٲنٛٹِس تھپھ دِوان، أڑۍ چھِ ہاوان مذہب، مذہبس منٛز چھُنہٕ وَدُن، مذہبس منٛز چھُ، أڑۍ چھِ ہاوان، ہتا پانس اگر گژھِ، ژٕ وٕچھ ہا، ژٕ چھُنا بیٚیِس مذہبس منٛز۔ اَتہِ نَے کنٹرول، یہِ چھُ دِل اَمے خٲطرٕ، یہِ چھُ دٮ۪ماغ اَمے خٲطرٕ۔ بلکہِ چھِ تِم وَنان أمِس، دِیِو کرٛٮ۪کھ کرٛٮ۪کھ کرنہٕ پَہرَس کھنٛڈ، نَتہٕ پھٹہِ یہِ أتھۍ سۭتۍ۔ یَتھ أسۍ وَنو پَتہٕ، أمِس یی غمٕچ وٲنِج بُک، أمِس گژھِ وَتھ، یہِ پھٹہِ۔ خدایا۔ تہٕ یہِ چھُ وَنان یِمَن، اشکو، بہٕ چھُس شکایت کران، بہٕ چھُس بوز ژھۄٹران، یعنی ژھۄٹوان۔ بہٕ چھُس أنٛدرِم بار نٮ۪بر کڑان۔ بہٕ چھُس أنٛدرِم بُخار نٮ۪بر ترٛاوان یِمو کتھو۔ بسی، کۄس شکایت چھُس بہٕ کران؟ کیٛاہ بوز چھُس بہٕ ژھٕٹراوان؟ بسی، ییٚتٮ۪ن نا بس سا، پتہٕ چھُ لۄکُٹ یے اتھ سۭتۍ۔ لۄکُٹ یے گوٚو ضمیٖرِ مُتکلِم راجع بہ حضرت یعقوب۔ بہٕ چھُس پنُن بار ژھۄٹوان۔ بہٕ چھُس پنُن بار لوٚژراوان، دِلُک بار، اتٮ۪ن یہِ دِلُک۔ بہٕ چھُس دِلُک سُہ غم یِمو کرٛیکو سۭتۍ، امہِ وننہٕ سۭتۍ۔ وحزنی، بیٚیہِ چھُس پنُن، اتٮ۪ن تہِ آو یے، ہُتٮ۪ن تہِ آو یے۔ ٲدۍ ونیو مےٚ یے ورٲے، سُہ ونیو مےٚ معنی لفظس۔ وۄنۍ چھُ ونان اتٮ۪ن حضرت یعقوب علیٰ نبینا علیہ السلام، بثی وحزنی، یِمے زٕ لفظ کٔرِن استعمال۔ بہٕ چھُس پننہِ دِلُک غم، بہٕ چھُس پننہِ محبوبِ حقیٖقی سُنٛد دردِ جُدٲیی ہُنٛد غم، تہٕ بہٕ چھُس دُنیٲوی غم، پننِس فرزند سُنٛد غم، اتھ ونان دُنیٲوی غم۔ یُس اکھ سُہ صفت اوس، ییٚمہِ صفتہٕ منٛز بہٕ ذات اوسُس وٕچھان، یُس اوس نُمٲیش کران مےٚ ذات سٕنٛز جلوٕ گری ہاوان۔ اُہُنٛد تہِ چھُم غم، ہُمۍ سُنٛد تہِ چھُ غم، چھُنہ زٕ غم؟ اکھ چھُم یوسف سُنٛد غم، اوس نہ، گژھٮ۪س نہ آسُن۔ بیٚیہِ چھُم سُہ غم یُس غمِ حقیٖقی چھُ۔ أمِس یوسف سٕنٛدِ منٛز اوس مےٚ یِوان کیٛاہ تام اَتھِ، نہ چھُ مےٚ ہُہ کُنہِ، نہ چھُ مےٚ یہِ کُنہِ۔ وَدٕ نہ۔ بثی وحزنی، بہٕ نہ چھُس نہٕ یہِ تۄہہِ وَنان پَنُن غم، بہٕ نہ چھُس نہٕ یہِ خلقن وَنان، بہٕ نہ چھُس نہٕ یہِ پیٖرن فقیٖرن وَنان، بہٕ نہ چھُس نہٕ یہِ ہمساین آنگنس منٛز گژھان، الا اللہ۔ بہٕ چھُس پننِس خۄدایس۔ او، کَتھ چھو بوزان؟ وٕچھِو، کیٛاہ دٔلیٖل چھِ عامس تہٕ خاص۔ اَسہِ چھُ معموٗلی، معموٗلی آسہِ کینٛہہ۔ ہمساین تہِ گژھو، کِہیٖنۍ نہ حظ چھُنہٕ، مِنِسٹرن تہِ گژھو، یِم کاغذ تہِ بناوو، پٹھوٲرِس ہٮ۪مو مۄہرٕ وغٲرٕ، ہُہ یہِ وغٲرٕ۔ چھا؟ گاڑٮ۪ن منٛز پھیرو کرٛٮ۪کہٕ ناد، خلقن تہِ ودناوان، پانہٕ تہِ ودان۔ یہِ اَتھ چھُ ناراض کرُن، یِمن چیٖزن چھُ ناراض۔ اَمہِ سۭتۍ چھُ خۄداے دِنۍ نجات، عزت چھُ ختم گژھان أکِس بشر سُنٛد، خیر البشر پتہٕ یُس آسہِ، خیر اُمت یُس آسہِ، اشرف یُس آسہِ۔ ہاں، وۄنۍ چھُ کانٛہہ کانٛہہ تیُتھ ییٚمِس نہٕ چارٕ چھُ اَمہِ ورٲے۔ کینٛہہ چھِ تِتھۍ تہِ بٮ۪مار آسان، تِتھۍ تہِ غریٖب آسان، مگر اَسہِ چھُنہٕ ساروی لوگمُت یہِ۔ اَسہِ چھُنہٕ ساروی مریض لوگمُت، اَسہِ چھُنہٕ ساروی غریٖبٕے لوگمُت، اَسہِ چھُنہٕ یہِ کارٕے وۄنۍ بنیومُت۔ اَسہِ چھُنہ ییٚتہِ موٚزوٗرِ پٮ۪ٹھ کۭتیاہ چھِ وٕنکیٚس اَتھ موٚزوٗرِ گژھان پٔرسنٹیج، نٮ۪صٕف ہسا دِمَے ژےٚ، نٮ۪صٕف گوٚو مےٚ۔ أسۍ دِمو پننِس گامَس منٛز ہٲوِتھ۔ کۭتیاہ چھِ وٕنکیٚس تہِ، تِمن چھُ یِتھُے گوٚمُت، تِمن چھِ زٕ زٕ مکان لٲگۍ بناوان۔ پٔرسنٹیج دارالعلوم کہِ ناوٕ، أڑۍ چھِ بٮ۪مارن ہٕنٛدِس ناوس۔ تۄہہِ ما چھُو پتہ یہِ کۭژاہ ذلالت چھِ؟ تۄہہِ ما چھُو پتہ یہِ کۭژاہ غریٖبی چھےٚ؟ تۄہہِ ما چھُو پتہ أہٕنٛدِس بٕتھِس کیٛاہ گژھِ پگاہ قیامت دۄہ؟ اتھ آسن نہٕ أڑجہِ تہِ کُنہِ۔ ناو کرُن پتہٕ بدنام۔ تۄہہِ آو نہٕ سمجھ؟ کۭتیاہ ہاوو أسۍ مذہب کِس جامس، بیٚیہِ چھِ تِم تمہِ رنگہٕ پتہٕ آنگنن منٛز گژھان، دپان یِہوے یوت چھُ اسلام زانان۔ یہِ چھُ وَنان یِمَن یی، تۄہہِ نہ ووٚنمو نہٕ۔ ہے، تۄہہِ نِش نہ چھُس نہٕ شکایت کران، ہے، ہمسایَس نِش نہ چھُس نہٕ وَدان، ہے، کٲنٛسہِ پیٖرَس فقیٖرَس نِش تہِ نہ گوس نہٕ۔ بہٕ حظ چھُس یہِ خۄداے سٕنٛدِس ذاتَس سۭتۍ، یہِ رٲبطہٕ چھُ مےٚ خۄداے سۭتۍ۔ یہِ دود چھُس بہٕ تٔمۍ سٕے والان، ییٚمہِ سٕنٛدِ طرفہٕ یہِ۔ یہِ گوٚو اعلیٰ مقام۔ یِہوٚے مقام چھُ فقیٖرَس آسان۔ یِہوٚے مقام چھُ خۄداے سٕنٛدِس ٹاٹھٮ۪ن آسان۔ تِم چھِ غریٖب آسان، تیٖتۍ، تیٖتۍ آسان غریٖب۔ اللہ تعالیٰ دپان قرآنس منٛز تِہنٛز ذِکِر کہِ باقٕے دپان یِمن چھُنہٕ کانٛہہ غم، یِمن چھُنہٕ کانٛہہ غریٖبی۔ مگر اللہ تعالیٰ دپان یِہنٛز غریٖبی چھِ مے پتہ، یِہنٛز پریشٲنی چھِ مے پتہ۔ ہاں، تہٕ خٲر یِم کتھٕ گژھن واریاہ واریاہ، اَسہِ چھِ مُختٔلِف اَنٛد یِوان پتہٕ یِمن کتھن منٛز، یوکُن أسۍ پتہٕ واپسٕے یِمو تورٕ۔ تہٕ پتہٕ چھُ یِمن حضرت یعقوب ونان، تۄہہِ نے اتھ سۭتۍ کِہیٖنۍ چھُو۔ وۄنۍ گٔے تُہۍ تہِ گوٚو، تُہۍ تہٕ اعلم ما لا تعلمون۔ بہٕ چھُس پیغمبر۔ بہٕ چھُس تُہُنٛد مول۔ پیغمبر تھٲیتو أتی، بہٕ چھُس تجرُبہٕ کار، بہٕ ہا چھُس بٕڑٕ، مےٚ ہا وٕچھ سرد گرم، تۄہہِ چھُو تی وٕچھنَے۔ تُہۍ نَے چھُو نہٕ پیغمبر، ما ٲسۍ، تِم ٲسۍ پیغمبر سٕنٛدۍ نیٚچوۍ۔ ترٛاو تِمَے پیغمبری، تُہۍ چھُو لۄکٕٹۍ، بہٕ چھُس تجرُبہٕ کار۔ لہذا یہِ بہٕ زانہٕ تہِ زٲنۍ۔ بہٕ ییٚتہِ مول ٲسِتھ حض زانہٕ بہٕ تُہٕنٛدِ کھۄتہٕ زیادٕ۔ بہٕ ییٚتہِ پیغمبر دٔپِتھ حض زانہٕ بہٕ تہِ، یہِ نہٕ تُہۍ زٲنِو۔ یہِ میون وَدُن نہ تَریو نہٕ تۄہہِ فِکرِ، اَمیُک معنی گوٚو یی۔ یہِ میٲنۍ آلو نہ تَرنو نہٕ تۄہہِ فِکرِ۔ یہِ تۄہہِ توٚروٕ فِکرِ، تہِ ووٚنوٕ تۄہہِ۔ یہِ ژھٕن تۄہہِ فِکرِ تٔرٕو، تہِ ہا ووٚنوٕ تۄہہِ، دوٚپُکھ ہلاک گژھکھ۔ وۄنۍ کیٛاہ وَنہٕ؟ تۄہہِ یہِ فِکرِ توٚروٕ، تۄہہِ ووٚنوٕ تی۔ مالیا ژٕ ہا گژھکھ ہلاک، یُس نہٕ تۄہہِ پَزیو۔ خدایا، اَسہِ کر ادب عطا۔ خاص کر ادبِ والدین، ادبِ اولیاء کاملین، بزرگان دین تہٕ خصوصاً حضرت رحمت۔ کیازِ بے ادب محروم گشت از فضل۔ دوٚپُن، تۄہہِ نَے چھُنہٕ اَتھ سۭتۍ کِہیٖنۍ۔ وۄنۍ ہے یہِ بہٕ زانہٕ تہِ نہٕ۔ یا ییٚمہِ موٗجوٗب بہٕ وَدان چھُس۔ یۄس یہِ گِریہِ زٲری چھےٚ، اَتھ چھُ واٹھ ہیٚرمِس۔ یِہوٚے چھُ سٲلِکَس دٔلیٖل وَنان۔ سٲلِکَس ییٚلہِ یِم غم چھِ پٮ۪وان، اَتٮ۪ن چھُ سُہ عیالَس منٛز آسان پریشان۔ بوزا؟ تۄہہِ نہ چھُنہٕ پتہ عٲرفَن کۄس سختی چھِ۔ تۄہہِ نہ چھُنہٕ پتہ اولیاہَن کۄس سختی۔ زنانہِ ہِنٛدۍ بوزا، نیٚچوِس ہِنٛدۍ تہِ، کورٮ۪ن ہِنٛدۍ تہِ، ہمساین ہِنٛدۍ تہِ، ٲشناوَن ہِنٛدۍ تہِ۔ یہِ گوٚوس اَکھ۔ پتہٕ گوٚوس بیٛاکھ، یہِ تُہۍ بوزان ٲسِو۔ یہِ چھُ دۄن شراکَن منٛز آسان۔ عیالَس چھُس واتُن، یہِ بے عزتی چھَس برداشت کَرُن، بٲے چھُس نَکھَس پٮ۪ٹھ تُلٕنۍ، کانٛگرِ چھُس نارَس بَرٕنۍ، ہے، کھاہَس پٮ۪ٹھ چھُس گژھُن، کِنہٕ یہِ لاگہِ وۄتھ، یَتھ نیرِ یہِ ہسا 6 رٮ۪تَن پٮ۪ٹھ۔ تیٚلہِ چھُ یہِ ادورا۔ تیٚلہِ چھُ یہِ ادورا۔ اگر أمِس سَکھ گوٚو عیالُک، تیٚلہِ چھُ ادورا۔ اگر أمۍ دوٚپ، مےٚ کیٛازِ کوٚر نیٚچوۍ روے، مےٚ کیٛازِ کوٚر، تیٚلہِ چھُ یہِ بے وقوٗف تہِ۔ چھُنہٕ تیٚلہِ یہِ، أمِس آیہِ نہٕ زٕ غم تیٚلہِ کینٛہہ۔ أمۍ کوٚر نہٕ برداش ہُہ، أمۍ کوٚر نہٕ برداش ہُہ۔ ہا؟ کَتھ چھوا سمجھ؟ أمِس چھُ مانٛڈنہٕ یُن أتھۍ غم۔ یہِ چھُ أڑراونہٕ یِوان یِتھ پٲٹھۍ رَب چھُ أڑراوان، اوٹ چھُ مانٛڈان۔ یِتھَے پٲٹھۍ چھُ یہِ مانٛڈنہٕ یِوان، أہُنٛد وجوٗدُک یُس یہِ ڈھانچہٕ چھُ۔ نیٚچوٮ۪ن ہٕنٛدِ لَتو سۭتۍ، کورٮ۪ن ہٕنٛدیو لَتو سۭتۍ، نۄشَن کورٮ۪ن، زَنانہِ ہٕنٛدیو پوزارو سۭتۍ دِوان مانٛڈ۔ یہِ چھِ میٹھان۔ یِمو مانٛڈو سۭتۍ چھِ یہِ میٹھان۔ مگر ہُمَن چھِ کھسان گۄناہ۔ کَمَن؟ مانٛڈَن والٮ۪ن چھِ کھسان گۄناہ۔ مگر ہُہ چھُ میٹھان۔ تٔمِس چھُ وُسعت بَنان صبرَس۔ تٔمِس چھُ ہیٚرِ بَنان تھزر۔ تٔمِس چھُ بیٛاکھ معیار اَکھ حٲصِل گژھان۔ اَتھ صبرَس چھُس اللہ تعالیٰ پھل دِوان۔ مگر ہُم چھِ واتان جہنمَس منٛز۔ ہُمَن چھُ طوٗفان وۄتھان۔ سُہ تَرِ تِمَن پَتہٕ فِکرِ۔ اگر أمۍ ہُہٕنٛدِ کھۄتہٕ زیادَے پَتہٕ مٲنٛڈۍ ہُمَے لَتو سۭتۍ تہٕ کھۄرو سۭتۍ، یہِ چھُ ادورا قصہٕ، یہِ چھُ ادورا قصہٕ۔ عٲرفَن یہِ مقام یِوان چھُ، ییٚلہِ عٲرف اَتھ شہرَس منٛز واتان چھُ، ییٚلہِ عٲرفَن یِم مسلہٕ برونٛہہ کُن یِوان چھِ، تِمَن چھُ ذہن تہِ گژھان آوُر، دِل تہِ گژھان چھُ آوُر، کیٛازِ عیالُک مسلہٕ چھُ۔ یَپٲرۍ چھُ وٲنِج أنٛدرٕ، أنٛدرٕ، أنٛدرٕ۔ تہٕ أنٛدرٕ چھُ یہِ نار اَکھ أمِس گنٛڈان۔ پَتہٕ چھُ یہِ وَنان، ییٚمِس نہٕ ہُتٮ۪ن چھُ، مےٚ کیٛاہ حض نار وٲنِج گنٛڈان؟ بہٕ حض روزٕ ہا آبَس منٛز۔ کَنہِ سۭتۍ حض چھُم شہجار پھیران۔ أمِس چھُ ہُہ نار آسان، یُس دُہہِ وَرٲے تہٕ ریٚہہِ وَرٲے آسان۔ دُہ نہٕ تَتھ، ریٚہہ نہٕ۔ ییٚلہِ وۄنۍ ہُہ، أمِس چھُ نارِ عشق، اَتھ چھِ وَنان نارِ عشق، یا نارِ انفاس تہِ وَنو، نارِ دردِ ہجر تہِ وَنو۔ اَتھ نارَس مُتعلِق فرموو عٲرفو، یہِ کیٛاہ چھُ؟ سوال آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، عشقُک نار کیٛاہ حض گوٚو؟ یہِ دردِ جُدٲیی ہُنٛد نار کیٛاہ حض گوٚو؟ یہِ توٚنٛدرُک نار کیٛاہ حض گوٚو؟ اَمہِ حساب فرموو، وہو نار، یہِ چھُ نارا اکھ، یحرق، یُس زالان چھُ، ما سوا اللہ، سٲرسٕے سوائے خدا۔ یعنی یہِ چھُ سوٗر ترٛاوان، یہِ چھُ رُمن رُمن سوٗر کران، یہِ چھُ أڑجن سوٗر کران، یہِ چھُ عقلہِ سوٗر کران، یہِ چھُ بُڈراوان 70۔ یہِ چھُ 30 وُہرٕے آسان 60 وُہُر۔ یِنہٕ تُہۍ وۄنۍ ہُم دٔپِو، کانٛہہ آسہِ وۄنۍ کوٚب درٛامُت، سُہ آسٮ۪س درٛامُت صحتہٕ کِنۍ، تہٕ تُہۍ دٔپِو، تِم تہِ چھِنہ۔ یہِ چھِ دٔلیٖل بدل۔ کانٛہہ دَپیو، ہُتہِ لاگہِ آمدن کوٚب کَڑُن، یہِ لاگہِ وغیرہ، مےٚ چھِ، أمِس آسہِ ہُہ ٹٮ۪نشن زنانن ہُنٛد، تہٕ یہِ دَپہِ، مےٚ تہِ چھُ ٹٮ۪نشن، مولوِیَن ووٚن نہ اوٚتام۔ زن دٔلیٖل چھَو نہٕ یہِ۔ یَتھ چھُ جعلساز پرٛٮ۪تھ کُنہِ کڑان پنُن پنُن آے۔ چھےٚ غلط دٔلیٖل۔ ییٚلہِ یہِ اَتھ غمہٕ چہِ کوٹھرِ منٛز آسان چھُ، کُس عٲرِف؟ حضرت یعقوب، مثلاً، بیت الحزنس اندر۔ عٲرِف تہِ چھُ بیت الحزنس اندر آسان۔ سُہ گوٚو پننہِ وجوٗد کہِ کوٹھرِ ہٕنٛدِس غمس منٛز۔ وَنان چھُنہٕ کٲنٛسہِ۔ او، وٕچھ بیت الحزن کپٲرۍ یی وۄنۍ۔ بیت گوٚو گرٕ، حزن گوٚو غم۔ یہِ چھُ غم کِس گرس منٛز آسان۔ بوزنہٕ چھُنہٕ یِوان کٲنٛسے یہِ کتھ غم، یہِ چھِ یِمنٕے نِش آسان۔ یہِ عیال دَپان، کھٮ۪وان ہے چھُ، اَدٕ کیٛاہ پرٛاہ چھُس أکیٛاہ کھیوٚن، ہے کھیٚیہِ نا، بتہٕ مۄٹھ کھیٚیہِ نا۔ أمِس کُس غما چھُ، یہِ کھٮ۪وان چھُ، کھیٚیہِ نا، چیٚیہِ نا، شۄنٛگِتھ ہے اوس۔ مگر تِمن ما یِوان چھُ بوزنہٕ، یہِ چھُ بیت الحزنس اندر۔ یہِ ما چھِ الگ کوٹھرا گٔنٛڈِتھ أمِس نۄمن چِلہٕ والٮ۪ن ہٕنٛدۍ پٲٹھۍ؟ الگ کوٹھرا ما چھِ؟ أمِس چھُ یہِ پننہِ، یہِ چھُ پننہِ غمچہِ کوٹھرِ منٛز زہر چٮ۪وان، زہرٕکۍ پیالہٕ چٮ۪وان، ژمریُک کڑٕ ژاپان، برٛکوان، شِستٕر برٛکان، کنہِ پھٔلۍ برٛکوان۔ ییٚلہِ عٲرِف اتھ غمچہِ کوٹھرِ منٛز، وجوٗد چہِ غمچہِ کوٹھرِ منٛز، یعنی بیت الحزنس منٛز، پننہِ وجوٗد کِس بیت الحزنس اندر یِم سٲری غم قضیٖم دٔپِتھ، قضیٖم چھُنہ، قضیٖم دٔپِتھ اژان اتھ منٛز چھُ۔ أمِس چھُ، یہِ چھُ مجسمہ غم، مجسمہ فکر، یہِ چھُ سٹرکچر آف سیڈنیس، یتھ مجسمہ غم۔ أتی چھُ وٮ۪داکھ دِوان، أتی چھُ کرٛٮ۪کہٕ دِوان تہٕ وَنان، نارٕ أشی کُنہِ وارٕ وارٕ زولتھس یارا زانٛہہ تہِ نہ شیلو۔ نارٕ أشی کُنہِ وارٕ وارٕ زولتھس یارا زانٛہہ تہِ نہ شیلو۔ سٲری نارٕ أشی کُنہِ وارٕ وارٕ زولتھس یارا زانٛہہ تہِ نہ شیلو۔ یہِ چھُنہٕ شیلان زانٛہہ۔ یہِ چھُ دَزان آسان۔ أمِس چھُنہٕ آبہٕ سۭتۍ یہِ ہمان یہِ نار کینٛہہ۔ آب چھُ نارَس کران ژھٮ۪تہٕ، یہِ تھاوتن چھِلَس تَل، یہِ نار چھُنہٕ ہمان۔ تہٕ أتی چھُ کرٛٮ۪کھ دِوان۔ نارٕ أشی کُنہِ وارٕ وارٕ یارا زانٛہہ تہِ نہ شیلو۔ یہِ ؤنِو، یہِ چھُ حضرت یعقوب سُنٛد۔ اگر قضیٖم چھُ، چھُنہ کرٛٮ۪کھ دِوان حضرت یوسف، حضرت یعقوب۔ ہُمو ووٚنُس، کرٛٮ۪کھ کیٛاہ چھُکھ دِوان؟ یہِ چھُنہ عٲرِفہٕ سٕنٛز کرٛٮ۪کھ۔ نارٕ أشی کُنہِ وارٕ وارٕ زولتھس یارا زانٛہہ تہِ نہ شیلو۔ یارا زانٛہہ تہِ نہ شیلو۔ یارا زانٛہہ تہِ نہ شیلو۔ چھُم گرٛزان سوزے چرس تہٕ روز شب نو چھم زلو۔ چھُم گرٛزان سوزے چرس تہٕ نبیو روز شب نو چھم زلو۔ چھُم گرٛزان سوزے چرس تہٕ نبیو روز شب نو چھم زلو۔ گوشو پننیو بوٗز مستٲے، وٲصلِ حق چھُکھا کٲملو؟ گوشو پننیو بوٗز مستٲے، وٲصلِ حق چھُکھا کٲملو؟ وٲصلِ حق چھُکھا کٲملو؟ کیٛازِ نارٕ أشی کُنہِ وارٕ وارٕ زولتھس یارا زانٛہہ حال عشقنی لٲج تھسو۔ زخم کٲری تیز عشقنی خنجرو، امہِ تیز عشقنی خنجرو۔ ہتا ریز ریز کَو یار کٔرِتھ جگرس زٲلۍ پنجرو۔ ریز ریز کَو یار کٔرِتھ جگرس زٲلۍ پنجرو۔ ہتا جگرس نبی زٲلۍ پنجرو۔ جگرس زٲلۍ پنجرو۔ کیازِ نارٕ عشقنی وار وار سوز لَشہِ نارٕکۍ پٲٹھۍ کمیو نار زولتھس۔ سٲری۔ لَشہِ نارٕکۍ پٲٹھۍ کمیو نار زولتھس۔ پشی کوٗتاہ برتلو۔ لَشہِ نارٕکۍ پٲٹھۍ کوٗتاہ زولتھس نبیو۔ پشہِ کوٗتاہ برتلو۔ پشہِ کوٗتاہ برتلو۔ پشہِ کوٗتاہ برتلو۔ موٗرِ تھوتھم، موٗرِ تھوتھم نار للوُن۔ توے ہوٗرِ چھم ناکھ زلو۔ موٗرِ تھوتھم نار للوُن۔ ہوٗرِ چھم ناکھ، ہوٗرِ چھم ناکھ بانو۔ ہوٗرِ چھم ناکھ زلو۔ کیازِ نارٕ عشقنی وار وار سوز۔ یارا زانہِ نا شیرو۔ یارا زانہِ نا شیرو۔ کالہٕ زُلفٕکہِ دِل یار نیوٗتھم، لوگتھس زالہٕ ماتے۔ کالہٕ زُلفٕکہِ دِل بالہِ نیوٗتھم، زالہٕ کَوو لٲجتھسو۔ مگر تارِ زُلفٕکہِ، تارِ زُلفٕچہِ بنٛد بہٕ کوٚرتھس، یارا زانٛہہ تہِ نہ مۄکلو۔ تارِ زُلفٕچہِ بنٛد بہٕ کوٚرتھس، یارا زانٛہہ تہِ نہ مۄکلو۔ یارا زانٛہہ تہِ نہ مۄکلو۔ یہِ وَنہِ بیٚیہِ کالہٕ زُلفٕچہِ بہٕ زال لوگتھس، یارا زانٛہہ تہِ نہ مۄکلو۔ یارا زانٛہہ تہِ نہ مۄکلو۔ یارا زانٛہہ تہِ نہ مۄکلو۔ کیازِ نارٕ عشقنی وار وار زولتھس۔ ہے وار وار زولتھس۔ نارٕ عشقنی وار وار زولتھس۔ یارا زانٛہہ تہِ نہ شیرو۔ یارا زانٛہہ تہِ نہ شیرو۔ امہِ نوٗرٕکہِ جلوٕ سۭتۍ غلبگی گٔے ہوٗرنو۔ امہِ نوٗرٕکہِ جلوٕ نظرا پیوٚو۔ موسیٰ چھُ اَتھ نارٕ عشقٕنۍ أتھۍ دردِ ہجرٕ کِس نارس اندر چھُ عاشق آسان، تتھ نارس سۭتۍ دزان یتھ نہٕ دُہ تہٕ ریٚہہ چھُ۔ مگر یہِ دُہ تہٕ ریٚہہ اگر اتھ آسہِ ہے، خلقن یی ہے اتھِ، عیالس تہِ یی ہے اتھِ، شُرٮ۪ن تہِ یی ہے اتھِ، خٲشناوُن تہِ یی ہے اتھِ۔ تِم گژھان أمِس ژھٮ۪ورٕنۍ، تِم کران لولہٕ مت ناے أمِس۔ مگر یہِ چھُ سُہ نار، نہ چھُ روٗح تہٕ نہ چھُ۔ أتھۍ بے دُہ تہٕ أتھۍ بے ریٚہہ نارس منٛز چھُ آسان عاشق راتس دۄہس دزان۔ کُس بوزٮ۪س؟ کُس کرٮ۪س اتھ ہمدردی؟ کُس مانٮ۪س؟ یورٕ گوٚو قضیہِ۔ یہِ چھُ مجسمے غم آسان۔ اگر وۄنۍ الگٲبہٕ کرٛیک چھےٚ ژلان، ییٚلہِ تتھ چھِس ہیڑان تہٕ گیلان، زِ پاگل گوٚمُت، بے وقوف انسان، نیٚنٛدٕر کرُن حرام وغٲرٕ۔ یی ووٚن نیٚچویو، ژٕ ترٛاوکھ نہٕ یوٗسُف سُنٛد ذِکر کِہیٖنۍ۔ ہُمن کیٛاہ ٲس پتہ یوٗسُف سٕنٛدِ دادِ کیٛاہ چھُ گوٚمُت مٲلِس؟ تِمن نِش اوس یہِ پِتُر۔ تِمن گوٚو اکھ حصہٕ بنیو تِمن زیادٕ۔ بنیٚکھ نا؟ مگر مٲلِس ما اوس حصہٕ رٹُن یوت؟ یِتھے پٲٹھۍ چھُ اکھ عاشقٕے زانان معشوق سُنٛد دردِ جُدٲیی۔ یِہوٚے چھُ زانان ییٚلہِ أمِس واٹھ آسہِ نبیَس سۭتۍ۔ یہِ واٹھ، یہِ عشق، یہِ دِیا أمِس پتہٕ برداشت کرنہٕ؟ کانٛہہ وَنہِ أمِس تہِ یِتھے پٲٹھۍ نیٚچوٮ۪ن ہِنٛدۍ پٲٹھۍ، یعقوب سٕنٛدٮ۪ن نیٚچوٮ۪ن ہِنٛدۍ پٲٹھۍ، اورُک یورُک، ژٕ ما گژھکھ ہلاک؟ چھُنہ اَمے آیہِ کَتھ کران؟ یہِ مارِ پانَس، ہُمَن کرِ نہٕ کینٛہہ، یہِ مارِ پانَس۔ أمِس گژھِ غش اَمہِ سۭتۍ، یہِ کرِ نہٕ برداشت۔ کیٛازِ یہِ چھُ قضیہِ۔ مےٚ باسان کم زیادٕ آسہِ میانٮ۪ن سامعیٖنن، خاص کر تِم یِم زن فکر کران، یِم زن پران چھِ، یِم زن سکالر چھِ۔ خۄدا تعالیٰ دِیٖنکھ عقل سۭتۍ ہٮ۪س تہٕ ہوش۔ کم زیادٕ آسہِ تِمن یہِ لفظ آمُت سمجھ کہِ قضیٖم کتھ چھِ ونان۔ کاش یہِ آسہِ ہے نہٕ مسجد، یہِ گوٚژھ آسُن عام درسگاہ ہیوٗ، بیٚیہِ تہِ کڑوس واش۔ کیٛازِ تَتٮ۪ن چھُنہٕ پابنٛدی آسان کینٛہہ۔ چھا؟ ییٚتٮ۪ن چھِ پابنٛدی۔ کانٛہہ چھُ دوٗرِ، کانٛہہ چھُ بٮ۪مار، کٲنٛسہِ چھِ کٲم۔ ییٚتٮ۪ن چھُ یہِ، میون یہِ چھُ گژھان زیادَے پَہَم ییٚتٮ۪ن گٲنٛٹہٕ کھنٛڈ، باقیَن جایَن چھَنہٕ یہِ دٔلیٖلٕے۔ تہٕ مگر کاش یہِ گوٚژھ آسُن ییٚمہِ نٮ۪بر، ییٚتٮ۪ن اَکھ زٕ گٲنٛٹہٕ گژھن آسٕنۍ، تَتٮ۪ن تَرِ ہے زیادَے پَہَم۔ ییٚتہِ نیرِ ہے واش، توتہِ تَرِ ہے فِکرِ۔ تہٕ بہرحال میٛٲنۍ یِم سامعیٖن چھِ، یِم چھِ عٲقل دانا۔ یِمن چھِ اِشارن منٛز فِکرِ تران، یہِ چھِ مےٚ وۄمید، اِنشاء اللہ تعالیٰ۔ تہٕ بہرحال، فہو کظیم، بس درٛاو حضرت یعقوب علیہ السلام۔ یِمے کرٛیکہٕ اوس سُہ بیت الحزنس منٛز دِوان، یِم کرٛیکہٕ حضرت یعقوب بیت الحزنس اندر دِوان، تہٕ حضرت فاطمۃ الزہرا سلام علیہا تتھ پارِ منٛز، تتھ چھپرس منٛز یتھ بیت الحزن آو ناو کرنہٕ، یِمے کرٛیکہٕ ٲس سُہ دِوان، تِم کرٛیکہٕ آسہٕ آوازِ ورٲے، ییٚتٮ۪ن یہِ سمجھ وۄنۍ، تِمن ٲس نہٕ آواز۔ مگر سورُے مدیٖنہٕ گوٚو پریشان۔ قرار اوس سٲرسٕے مدیٖنس، یعنی مدیٖنہٕ کوٗتاہ بوٚڑ اوس۔ فی گرس منٛز وٲژ امِچ درد، فی گرس منٛز وٲژ امِچ آواز، فی نِندرِ وٲلِس گٔے نِندٕر حرام۔ بٮ۪مار گٔے پریشان، دوٚپُکھ، اَسہِ چھِ نِندٕر، اَسہِ چھِ گٔنٛگ گٔنٛگ گژھان کنن، اَسہِ چھُ ودُن گژھان کنن، اَسہِ چھِ آہُزٲری گژھان کنن۔ سُہ اوس قضیٖمس منٛز، سُہ اوس قضیٖمس منٛز۔ بہرحال، یوٗت گٔے مدیٖنٕکۍ پریشان، تِم آیہِ فریاد در خدمت حضرت شاہ۔ ہے، أسۍ حظ، ہے، اَسہِ، ہے، کیٛاہ دٔلیٖل چھےٚ؟ یِتھ پٲٹھۍ حظ، دوٚپنَس، سۄنَے وَدٲنۍ چھَنہٕ، سۄے ژھۄپہٕ کٔرِتھ چھےٚ۔ ہتا ژےٚ کیٛاہ حظ چھے پَتہ، اَسہِ تہِ حظ زانہِ سون پان، اَسہِ حظ بوز تَنہٕ نیٚنٛدٕر کَرنَس۔ یِہوٚے گوٚو أنٛدری، دُہ نہٕ تیٚلہِ۔ گوٚو، یِم أنٛدرِ آواز چھےٚ أمِس سٲلکہٕ سٕنٛز آسان، أمِس عٲرفہٕ سٕنٛز آسان، یِم چھِ آسمان پرٛاٹان، آسمانٕکۍ دروازٕ یَلہٕ ترٛاوان، زٔمیٖنَس تَل وَسان، ہیوٚر کھسان۔ اوہ، یِم چھِ وۄش، یِم چھِ آہہِ۔ اَسہِ چھُ بوٗزمُت، یتیٖم سٕنٛدِ وۄشہِ سۭتۍ چھُ عرش لرزان۔ یتیٖم توٚرُے نہٕ اَسہِ فِکرِ وُنہِ تہِ۔ أمِس چھُ یتیٖم سٕنٛدِ کھۄتہٕ ہتھ۔ یتیٖمس چھِ توتہِ غریٖب، أمیٖر پٔمیٖر، ہے، یہِ چھُ یتیٖم، ییٚمِس دِیِو، ییٚمِس دِیِو، ہُمِس چھُنہٕ عیال تٔمِس۔ تٔمِس کُس پرٛژھِ؟ ہُمِس یتیٖمس چھِنہ دَپان، یہِ کہِ نیران وۄنۍ رٔچھِتھ بُک ہٮ۪تھ یتیٖم سٕنٛدِ خٲطرٕ کینٛہہ نتہٕ کینٛہہ کرنہٕ، مگر یُس ہُہ اَمہِ قٕسمُک یتیٖم چھُ آسان، أہنٛدِ وۄچھِ سۭتۍ گژھِ نہٕ عرشس کینٛہہ۔ کیٛازِ؟ أمِس مُتعلِق ووٚن خۄدایَن پانے، یہِ نے زٲنِو نہٕ تُہۍ۔ أمِس یتیٖمس نے تۄہہِ خبرٕے پرٛژھوٕ نہٕ زانٛہہ، تُہۍ کھیٚیِو أمِس خبر ییٚلہِ یہِ زٲنِو۔ ییٚلہِ تۄہہِ پتہ آسہِ ہا یہِ چھُ یتیٖم اَمہِ قٕسمُک۔ یہِ حض زانن بٕے۔ اُہُنٛد دردِ فراق حض چھُ مے پتہ، اُہُنٛد دردِ جُدٲیی چھُ۔ یہِ محشر حض زانہٕ بٕے، یہِ وَدُن حض زانہٕ بٕے۔ یی ووٚن حضرت یعقوب علیہ نبی۔ ہے، تُہۍ کیٛازِ مےٚ کران یہِ؟ بہٕ چھُسا تۄہہِ نِش باوان؟ بہٕ چھُسا بیٚیِس ہمسایَس نِش فریاد گژھان؟ اشکو! بہٕ چھُس شکایت کران۔ بہٕ چھُس أنٛدرِم نٮ۪بر کڑان۔ بہٕ چھُس أنٛدرِم دود باوان۔ تۄہہِ نہٕ، ہمساین نہٕ۔ کٔمِس؟ بثی وحزنی الی اللہ۔ بہٕ چھُس پننہِ یِم أنٛدرِم کرٛیکہٕ ژھٹوان، مگر پننِس خۄدایَس۔ یِہوٚے عٲرِفَس چھُ آسان سورُے ژھٮ۪نہٕ گوٚمُت، سورُے ژھٮ۪نہٕ، أمِس چھُنہٕ کٕہٕنۍ آسان۔ بظٲہِر چھِ أمِس شُرۍ وُرۍ آسان، نیٚچوۍ رِشتہٕ اَکھ دُنیٲیی، مگر آسان چھُس نہٕ بُنیٲدی کٕہٕنۍ۔ ذاتَس وَرٲے، ذاتِ حقَس وَرٲے۔ یِہوٚے گوٚو شِرک۔ شِرکہٕ نِش چھُ یہِ آسان الگ۔ یُس شِرک أسۍ بوزان چھِ تہٕ مُشرِک، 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 تِہنٛدِس جدس آسہِ نہٕ پتہ شِرک کیٛاہ چھُ۔ او، یہِ چھُ اَمہِ شِرکہٕ نِش نٮ۪بر نیران۔ أمِس یہِ زانہِ خۄدایَس، خۄدا زانان چھُس۔ توے ووٚن خۄدایَن اعلان کٔرِتھ بزبانِ حضرت محمد، لا یعرفہم، یِمن یتیٖمن زانہِ نہٕ الا سواے۔ یِہِنٛدۍ آہہِ سر چھِ مےٚ، یِہُنٛد بیت الحزن چھِ مےٚ پتہ، یِہٕنٛزٕ کرٛٮ۪کھ چھِ مےٚ پتہ، یِم چھِ بٕے بوزان۔ ربنا تقبل منا۔